یِمن ما چھِ پَے بہٕ کۄس چالاک رانٛٹس چھَس؟ یِمو اَنیوا پُلیٖس میانہِ خٲطرٕ۔ اما یِتنَے گُر چھُ۔ اے گُریا، ژٕ تُل مےٚ پننٮ۪ن شانن پٮ۪ٹھ، مےٚ ترٛاو جنگلس اندر، نتہٕ کھٮ۪متھ بہٕ ژٕے۔ اے رانٹسی، بہٕ چھُس بے گۄناہ اکھ گُر، مےٚ کیٛاہ کوٚرمَے ژےٚ؟ اگر ژٕ مےٚ کھٮ۪کھ، ژےٚ کُس یی بکار پتہٕ؟ بہٕ چھُس اِنسانس تہِ بکار یِوان تہٕ پتہٕ چھُم تفتیٖش کران۔ پنُن مطلب کٔڑِتھ چھُنہٕ تٔمِس کینٛہہ تہِ یاد روزان۔ وَلہٕ کھس میانٮ۪ن شانن پٮ۪ٹھ، بہٕ ترٛاوَتھ ژٕ جنگلس اندر۔ ہے مولوی صٲب، وۄنۍ وَن سا ژٕے پوٚز، کیٛاہ یہِ رانٹس ٲسا پزی آمٕژ؟ اگر پزِ پٲٹھۍ رانٹس ٲس، تیٚلہِ نیرو أسۍ جنگلس اندر ژھانٛڈنہِ۔ أسۍ وٕچھون یہِ رانٹس کوٚت گٔے۔ یہِ چھِ بار بار گامس منٛز یِتھ خلقن کھوژناوان۔ لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ کھوژان أمِس رانٹسہِ۔ أسۍ نیرو جنگلس اندر تیٚلہِ ژھانٛڈنہِ۔ اے انسپیکٹر صٲب، تۄہہِ چھُوا باسان أسۍ چھِ اَپُز وَنان؟ اے تیٚلہِ کَتھ پٮ۪ٹھ کَرہاو فون أسۍ تۄہہِ؟ أسۍ حظ چھِو پوٚز وَنان، رانٹس حظ چھِ بار بار یِوان۔ سۄ حظ چھِ لۄکٹٮ۪ن شُرٮ۪ن نِوان۔ تُہۍ کٔرِو مہربٲنی، أسۍ حظ نیرو سۄ رانٹس ژھانٛڈنہِ۔ اہن حظ، یہِ ٹاٹھیا، اَز چھِ سُے جگہ ییٚتٮ۪ن مولوی صٲبَس تہٕ مےٚ مقبوٗل صٲب سَمکھیو، ییٚلہِ تٔمِس رانٹس لارے۔ اے نذیر احمد، اے أسۍ ہے تھٔکۍ واریاہ، یہِ رانٹس چھَنہٕ أتھی لگان۔ بہٕ ختم گوٚوُس۔ گۄڈٕ چھِ زبردست مکان تہِ بنٲوِتھ یتھ جنگلس منٛز۔ یِم چھِنہ کھوژان ییٚتہِ کینٛہہ یتھ جنگلس اندر۔ اے رانٹسی، بہٕ تھوٚکُس وۄنۍ پکان پکان۔ وۄنۍ کوٗتاہ چھُ پکُن اَسہِ؟ کوٚتَن تام چھُ اَسہِ واتُن؟ آ گُریا، آ کیٛاہ چھُکھ وَنان ژٕ؟ بہٕ تھوٚکُس۔ پَکھ پَکھ، وُنہِ چھُے واریاہ پَکُن۔ ژٕ کیٛاہ تھوٚکُکھ؟ پَکھ ژٕ۔ شاباش گُریا، ییٚتھۍ گۄپھِ اندر چھُ اَسہِ اَژُن۔ ژےٚ واتنٲوتھس پننہِ گۄپھِ نِش بہٕ۔ شاباش، وۄنۍ کر جلدی پہن یتھ گۄپھِ اندر اَژ، نتہٕ آسن پتہٕ پتہٕ وٕنۍ پُلیٖس ہٮ۪تھ پکان ہُم، تِم رٹن ییٚتھٕے نتہٕ اَسہِ۔ کر جلدی پہم۔ ہے نذیر احمد، ہے، کوٚت سا چھُو پکان تہٕ رُکِو ییٚتھسٕے۔ ہے، مگر احساسٕے چھُنہٕ ژےٚ کینٛہہ۔ پُلیٖس فورسَس بغٲر أنۍتو ژےٚ بہٕ تُلِتھ یَتھ جنگلَس منٛز رانٹس ژھانٛڈنہِ۔ پٮ۪ٹھٕ ووت شام تہِ، اَسہِ جانور کھٮ۪ن ییٚتہِ۔ رُکِو ییٚتھسٕے حالا، تھکہٕ پہر تہِ کٔڑِو۔ ہا ہا ہا۔ ٲخٕر وٲژٕس بہٕ یَتھ گۄپھِ اندر۔ تِم آسن ژھانٛڈان نیٚبرٕ۔ تِمن کتہِ لگہٕ بہٕ أتھۍ، بہٕ کتہِ چھَس بِہِتھ؟ بہٕ چھَس زٔمیٖنس تلہٕ وٕنکٮ۪ن۔ توتہِ أنِس بہٕ ییٚمۍ گُرۍ جلدی جلدی۔ یہِ چھُ واریاہ کامہِ ہُنٛد گُر۔ یہِ چھُ واریاہ فٲیدٕ مند۔ یہِ پزِ نہٕ کھیوٚن کینٛہہ۔ یہِ آسہِ مےٚ بکار یِوان۔ اے پُلیٖس انکل، تُہۍ حظ چھِو پوٚز ونان۔ شام حظ ووت پٮ۪ٹھٕ۔ بہٕ حظ چھُس کھوژان، بہٕ حظ گژھٕ ہا گرٕ۔ مےٚ کھٮ۪ن جانور ییٚتہِ۔ مےٚ دوٚپ، أسۍ یِمو سُلی واپس، بہٕ آیوس تیٚلی۔ کر یہِ موٚکُر بنٛد۔ ترٛٹھ ٲسِتھ تیٚلہِ گرِ آیوکھ۔ یہِ سوٗزیٛان سُہ شاہد صٲبٕے۔ ژٕ کتہِ درٛایوکھ برونٛٹھ برونٛٹھ؟ یہِ ٲس رانٛٹس ژھانٛڈٕنۍ۔ یہِ اوس نہٕ ہۄتہِ کینٛہہ آیس کرٛیٖم کھیٚنہِ گژھُن اَسہِ کینٛہہ۔ ژٕ آیوکھ۔ کر ژھۄپ۔ اما نیٚبرٕ کیٛاہ کتھٕ گژھان؟ آ پانا یِمو وٲتۍ مےٚ یوٗرۍ۔ آ وۄنۍ کیٛاہ کرٕ پانا؟ یِمو مارن اگر یِم اندر ژاے یتھ گۄپھِ منٛز۔ آ خۄدایا، آز بچاو مےٚ۔ نہ یِم اَندر اَژن، نہ یِمن یہِ پُلیٖس وول وَتھ ہاوِ اَندر کُن، یِم مارن مےٚ ییٚتھۍ گۄپھِ منٛز۔ ہے نذیٖر احمد، ہے، کیٛاہ ژٕ یہِ شُرِس ژٕ روب کران؟ بہٕ ترٛاوَتھ وُنۍ یَتھ کُلِس آیے زان فِکرِ تارَے۔ یہِ کَتھ اَنے تَتہِ ژےٚ أسۍ؟ ژےٚ چھُے نا پَے اَنہِ گٔٹہٕ لٔج گژھنہِ؟ اَسہِ چھِ جانوَر کھیٚنہِ جنٛگلَس منٛز۔ ژےٚ پَے کوٗتاہ خوفناک جنٛگل چھُ؟ اَسہِ پَزِ وٕنکیٚن کَرٕنۍ بیٚہنٕچ کوٗشِش کُنہِ جایہِ۔ اَسہِ پیٚیہِ جاے واے ژھانٛڈٕنۍ کُنہِ جایہِ راتَس گُزارٕ کَرُن۔ صُبحن ژھانٛڈُن بیٚیہِ یہِ رانٛٹَس۔ ہے نہ حظ اِنسپیکٹر صٲب، روب کَرَس نہ اَدٕ کیٛاہ کَرَس؟ یے وَدُن لاگان چھُ، تُہُنٛدُے چھُ پوٚز، تیٚلہِ نیرو کُنہِ جایہِ ژھانٛڈو جایا وایا۔ راتَس بیٚہمو تٔتی، صُبحن ژھانٛڈون بیٚیہِ یہِ رانٛٹَس۔ آ، پٔکِو، پٔکِو، نیرو۔ أسۍ ژھانٛڈو جاے واے کُنہِ جایہِ، ییٚتٮ۪س راتَس گُزارٕ ہٮ۪کو کٔرِتھ، ییٚتٮ۪س نہٕ اَسہِ جانوَر وانوَر سُنٛد خطرٕ آسہِ کِہیٖنۍ۔ صُبحَس وٕچھو وۄنۍ پَتہٕ أمِس رانٛٹَس کیٛاہ کَرو۔ پٔکِو، نیرو تیٚلہِ۔